سادٕ أشرپ واتنَے مانن یے ہو۔ واے سُہ دِلبر پوٗر گوٚو دیوان یے۔ سادٕ أشرپ واتنَے مانن یے ہو۔ واے سُہ دِلبر پوٗر گوٚو دیوان یے ہو۔ بہٕ ہاے درٛایس میٖر آنگن یے ہو۔ میٖر لڑکے دارِ پیٹھ وٕچھان یے۔ میٖر لڑکا مےٚ نہ چھے مٔمی مانان یے ہو۔ واے سُہ دِلبر پوٗر گوٚو۔ ادو لگیو، اصلو چھُکھ کران۔ نہ وۄنۍ چھُے نہ دُشمن یتھ گرس منٛز، اصل چھُکھ کران۔ ژۄپہٕ کٔرتھٕے کیٛاہ چھُکھ انان ژٕ ژیٖرۍ ژیٖرۍ أمِس گُلشنس نہ؟ کیلہٕ درجنا ویلہٕ درجنا روٗدتو گوٚو۔ نہ ویسے لگہِ بلاے دُشمن چھِ۔ رُت چھُکھ کران۔ تیوٗت کتیو چھُ وُنہِ تٔمِس دٮ۪ماغ۔ پتہٕ کرِ ہا سۄ کٲم، یِم کیلہٕ دل ژھٕنہِ ہا دوٗر کُنہِ جایہِ یُتھ نہٕ اَسہِ أتھی ہا۔ اَدٕ ترٛاوان أتی پتھ کُنتھ۔ نو راتھ لوٚگ مےٚ چکر اُکنتھ۔ تیٖتۍ وٕچھ مےٚ کیلہٕ دل تہٕ کیٛاہ گوٚم۔ بہٕ تہِ ٲسٕس دپان یِم ہوٗنۍ کیٛازِ آسان راتس وۄپھراے کران اَتھ دارِ نِش۔ مےٚ ما چھُ پتہ اَتٮ۪ن چھِ ٲسمٕتۍ گُلشنن تھٲمٕتۍ کیلہٕ دل۔ یوٚت کال شوٹھس نیوٗکھ چپنہِ کھۄر تہِ ژوٗرِ۔ سُہ اوس اوترے اوٚنمُت 300۔ ہتے موجے، ییٚلہِ تۄہہِ لوگوٕ پتہٕ بکواس کرُن بٔلۍ ہنٛگتہٕ منٛگس پٮ۪ٹھ، اَمے چھُس انان ژوٗرِ ژوٗرے۔ بہٕ ہاے چھُس دپان، اگر ژٕ وٕچھکھ، ژٕ دپکھ زہرٮ۪تھ اوٚننس خبر کینٛہہ تھامُت۔ اَمے چھُس انان ژھۄپہٕ کٔرتھٕے۔ تٔمِس اوس نَے ڈاکٹرن تھوٚمُت سورُے کینٛہہ بنٛد۔ سۄ ہاے ٲس بڑٕ کمزور گٔمٕژ۔ مےٚ دوٚپ، وۄنۍ کرٕ کٲم، وۄنۍ انس کیلہٕ درجنا، اتے کرِ ہا صحت۔ ادٕ یہِ تہِ ناے چھُو تۄہہِ گوار گژھان کٲنٛسہِ أکِس۔ بہٕ ہاے چھُس دپان، أچھ کپٲرۍ چھو تۄہہِ تہٕ کن کپٲرۍ چھو تۄہہِ؟ تۄہے چھو لگان لگہِ سۭتی پتہ۔ بیٚنہِ ہٕنٛز داغ پیٚیتن، یِم ٲس ونان سلیٖم پوٚز۔ تُہنٛدِس گرس منٛز چھِ کہن رٲمٕژ گاو، مگر برابر۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ منٛدٕ چھَنہ وۄنۍ زِ تھوڑا بہت۔ بیٚیہِ چھُکھ وَنان ژٕ ڈٮ۪رکٕے۔ بہٕ چھُس تٔمِس سَنان کیلہٕ درجنہٕ درجنہٕ۔ سۄ چھِ گٔمٕژ کمزور۔ ہتو مے راتھ کمرس ژٔہ اوس گوٚمُت۔ مےٚ ووٚن نہٕ کٲنٛسہِ۔ بہٕ راتھ ٲسٕس بارو دِوان دگہِ سۭتۍ۔ مےٚ چھُ دگ تہٕ مےٚ چھُ دگ۔ میون بوز نہٕ کٲنٛسے۔ نو یہِ گُلشنٕے نَیے ینہٕ یتھ گرس منٛز آیہِ۔ بہٕ تہِ اوسُس دپان، ہنٛگتہٕ منٛگے کھسہِ نہٕ گُلشن زوٗنہِ پٮ۪ٹھ۔ ہنٛگتہٕ منٛگے گژھِ نہٕ أمِس یوٗتاہ صحت۔ مےٚ ما ٲس پتہ ژٕ چھُکھ ژھۄپہٕ کٔرِتھ أمِس انان۔ تو اصل ہو چھُکھ کران اصل۔ مٔمی، کیٛازِ؟ ژےٚ کیٛازِ وۄزلومُت روٹھ وانگنن ہٕنٛدۍ پٲٹھۍ پان؟ ژٕ کیٛازِ یِوان اورٕ دزان دزان؟ ژےٚ مے ووٚنُے أمۍ بابی بیٚیہِ کینٛہہ؟ ژٕ کیٛازِ ہٮ۪وان زیادٕ ٹٮ۪نشن؟ تَلَے ژھٕنُکھ سارنٕے دۄن بَلاے۔ سۄ چھِ بابی اکھا۔ أمِس کُسُے پوشہِ؟ سۄ چھِ کرٛینٛکہٕ لَچہِ ہٕنٛدۍ پٲٹھۍ وۄٹہٕ آسان تُلان۔ تھَے وۄنۍ ژھۄٹراے، پَتَے چھُے پرٛیشَر گژھان ہاے۔ ہتے لٔجیے موج، ژےٚ نا یی وٕنہِ سمجھ، یہِ ہاے چھُ آسان اولادگ۔ ییٚلہِ یہِ اولاد چھُنہ بٔتھۍ پھِرِ گژھان، اِنسانس ہے چھُ پتہٕ بڑٕ مُشکِل گژھان۔ بہٕ ہاے ٲسٕس دپان نہ، زہرٮ۪تھ چھُ میونُے جمشید بلاے، یِہوے ہوت چھُنہٕ وۄتھان کٲنٛسہِ واپس واپس۔ مگر آز نہ چھُنہٕ لگے بلاے أمِس بنان کینٛہہ ونُن تہِ۔ تہٕ اگر أمِس سۭتۍ اِنسان زورٕ کتھ کرِ نہ، برابر ژھٕنٮ۪س جٔجیٖر تُلِتھ أتی۔ یہِ چھُ بڑٕ تیز گوٚمُت آز۔ مگر کوٚر أمی گُلشنن أمی۔ تہٕ سۄ چھِ کرٛیپٕنۍ وٕچاپھ۔ خۄداے کٔرِن تٔمِس نِش رحم۔ سۄ 10 بٲژن دیٛاونایہِ جُدٲیی کٔرِتھ۔ ہتے مٔمی، ژٕ کیٛاہ ہے کٲنٛسہِ چھکھے ماتحت؟ ژےٚ خۄدایَس حوالہٕ چھے پنٕنۍ کوٗر ییٚتٮ۪ن۔ ژٕ کیٛازِ ہٮ۪وان زیادٕ ٹٮ۪نشن؟ اگر ژےٚ کُنہِ چیٖزٕچ ضروٗرت آسی آسانٕے، ژٕ ہاے ٲسۍ زِ ییٚمِس پننہِ کورِ ناد دِوان۔ ادٕ ژٕ ہاے چھکھ کران گۄڈٕ پانے سورُے۔ ژےٚ ہاے چھسے بہٕ پرٛٮ۪تھ ساتہٕ آسان ونان زِ مٔے آس أمِس سۭتۍ کران۔ امہِ سۭتۍ چھُ وۄتھان ٹٮ۪نشن گرِکٮ۪ن بٲژن تہِ تہٕ پانس تہِ چھُے وۄتھان۔ اگر ژےٚ ڈاکٹرس نِش آسی گژھُن، ژٕ ہاے ٲسۍ زِ مےٚ ونان۔ وۄنۍ کتھٕے چھُے ژےٚ تِمن ونُن؟ بٔلۍ چھکھ پانس کرناوان بیوٲری۔ بہٕ ہاے چھس تیٖژاہ خۄش آسانٕے، ییٚلہِ مےٚ ژےٚ کُن نظر چھنہ پٮ۪وان۔ مےٚ تہِ ہاے چھُ پتہٕ ٹٮ۪نشن وۄتھان، ییٚلہِ چٲنِس بٕتھِس پٮ۪ٹھ بہٕ ٹٮ۪نشن چھس وٕچھان۔ اَتَے وۄنۍ کیٛاہ ہے کَرِ گوٚبرِ؟ یہِ ہاے چھُ اولاد دود آسان بوٚڑ دود۔ اَتھ کیٛاہ ہے کَرو؟ مےٚ ہے باسان اَسے ما آسہِ ییٚمہِ گَرٕ منٛز نیرُن۔ خبر یہِ غنی کوٚت گوٚو؟ أمۍ سٕے غنیَس وَنہٕ ہا بہٕ، دَپہَس، ہَتو غنیہ، پَنٕنۍ سٔبیٖل کَر اورَے کُنہِ جایہِ۔ وۄنۍ آو دِنی یَتھ گَرَس منٛز زٕ پَہر بیٚہنہٕ۔ نو تٔمۍ اوترَے ووٚن گُلشَنَن، دوٚپُن، ٲسَے ہٲنزَن ہِنٛز۔ دوٚپُن، کالَے کالَے کَڑناوَتھ۔ دوٚپُن، بیٚیہِ گوٚژھُے پَننُے نیٚچوٗ کَڑُن۔ اَمہِ سۭتۍ چھُے جمشید صٲبَس خطرناک تیز یِم تٲویٖز پوران لَگے۔ ہتا اَمہِ سۭتۍ چھے خطرناک یِم تٲویٖز پوران۔ میون خۄداے کٔرنَس وۄنۍ رحم، بہٕ تہِ ہاے گژھے کٲنٛسہِ پیرَس نِش نہٕ۔ بہٕ دَپَس، مےٚ مۄکلووُکھ نیٚچوُے۔ مےٚ چھُ نیٚچوِس بۄنہٕ پٮ۪ٹھَے ہیوٚر تام تٲویٖز کٔرِتھ۔ خبر یہِ غنی کوٚت گوٚو؟ ہتو اصلی کیبِنن چھَس بہٕ ژیٚے پاسرٕ۔ ژٕ چھُکھ آسان أنٛدرٕ کَنۍ کوٹھٕ ترٛوپِتھ نہ۔ یوٚت کال ہۄپٲرۍ گُلشَنَن یی تٲویٖز کٔرِتھ۔ تو وۄتھو أمِس جِن پیٖرَس نِشو گژھو۔ دَپان ہو تٔمِس چھُ جِن پانٛژھ شےٚ آسان کیٛاہ تھامَتھ۔ پَتہٕ أسۍ گژھو تٔمۍ سٕے نِش۔ بہٕ ہا وَنَس اولادٕے مۄکلوو۔ بہٕ ہا دَپَس، سُہ چھُ مےٚ خلاف تیوٗتاہ گوٚمُت، میٛٲنۍ کَتھ تہِ چھَنہٕ تٔمِس ویپان۔ ہَتو غنیہ واے واے، بہٕ ہا لٔجہَس قہرَس۔ یَتھ بٕجرَس مےٚ آرام اوس کَرُن، تَتھ بٕجرَس ہو چھَس بہٕ پیران پھیران۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ اگر نیٚبرٕ کانٛہہ بوزِ ہا، أٹۍ أٹیو کَڑٮ۪ن گامَس۔ تِم نہ چھُ یہِ گُلشَن منٛدچھان، نہ چھُ دِوان کٲنٛسہِ منٛدچھُن۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ یہِ چھا اِنسانٕے کِنہٕ یہِ چھُ کینٛہہ بدل بَلاے؟ ہتاے ساجا، مےٚ اگر نیٚچُو تہِ مَرِ نا بٕتھِ کَنۍ، مگر پیرَن ناے گژھَے بہٕ لَگے۔ تہِ ہَنَے چھے اَپُز، مےٚ ناے چھُے مونمُت پیٖر ویٖر کِہیٖنۍ، یہِ ہاے چھُو تۄہے زَنانَن نہٕ۔ یِمن زنانن آسان دندگا أکِس پیٖرس نِش تہٕ بیٚیِس پیٖرس نِش۔ نَے بٔلۍ فٲیدٕ۔ اہنہِ اولاد چھُ درسگاہ تہِ پرنایو، سکوٗل تہِ پرنایو، ادٕ پتے آسان اولادن پانس تام۔ یہِ خۄش چھُ گژھان، تہِ ہاے کران۔ تہٕ یِم چھِ آسان اولاد توٚتس تامتھ پنٕنۍ، یوٚتس تام یِمن خاندر کرنَے چھُ آسان۔ خاندر گوٚو یِمن تہٕ بس۔ یِم ناے چھِنہٕ پتہٕ مانان مٲلِس ماجہِ ہُنٛد زٕ کتھٕ۔ ادٕ چھَنہٕ لگہِ ہا بلاے کتھے، وۄنۍ کتہِ پھیرنایہِ ہی ژےٚ یہِ ڈاکٹرس نِش گٲنٛٹہٕ پتہٕ گٲنٛٹہٕ یا دۄہ پتہٕ دۄہ۔ ادٕ تہٕ یِم ناے یِمے آسان کینٛہہ اولادہ تِتھۍ، یِم مٲلِس ماجہِ ہُنٛد سونٛچان۔ ہتو ژےٚ توتہِ پانس چھے پتہ، آستانس ہو کھژایس دچھ گنڈنہِ۔ کُن اولادہ اوسُم۔ ییٚلہِ کورِ زٕ زایہِ پتھ کُنتھ، بہٕ ہا ٲسٕس پتہٕ رۄبس نیاے لٲگِتھ، بہٕ ٲسٕس دپان، میانہِ رۄبہ، مےٚ دِزِ اولاد۔ ادٕ وۄنۍ ما چھُ مےٚ لگہِ ہا پتہ، یہِ نیرٮ۪م یُتھ اولاد۔ کٕمن آستانن کھژاس بہٕ، عیشمُقام گٔیایس بہٕ، کوٚت کوٚت گٔیایس بہٕ۔ آستانن پٮ۪ٹھ دپان ٲسٕس، واے، اگر اولاد زیٚیہِ ہم، بہٕ تہِ کرٕ ہا تٔمِس سۭتۍ ماے محبت۔ ادٕ مےٚ ما چھُ لگہِ ہا بلاے پتہ، مےٚ نیرِ یُتھ اولاد۔ اگر مےٚ پتہ آسہِ ہا، بہٕ نَے منٛگہٕ ہے، بہٕ نَے کھسہٕ ہے آستان۔ تو ناو، یہِ ہاو چھُے میون اولاد ٹھیٖک، مگر أمِس ہو چھُے لگیو بلاے پٔتمٕے زور۔ أمِس ہو چھُے تٲویٖز زور خطرناک۔ اہن، یہِ نَے چھُ زٕ کتھٕ مانان یورٕ۔ بے وٕنۍ گٔیَس أمِس نِش، نہ مےٚ زٲے دٔے۔